Bismillahirrahmanirrahim. Ye ishq nahi aasa, bas itna samaj lijiye, ek aag ka darya hai aur doob ke jana hai. Shuru Allah Zul Jalal sin paak to muqaddas naam suti mission ka meharband kar ham karan bolchu. Dosto me kul sar Muhammad Iqbal rahmatullah alaih sun ye shaar bayan ki yatmaz Iqbal sahab as darush chu devan ki ishq nasa chun aasan cheeza ki یہ ہسا اخ نارک دریاو اخ یت مز انسانس ڈوبن پہ زار بہرحال عاشق عاشقی اخ الگ لائن اخ تو مان لکھ یہ پانس فکر تران تصوفس پکان زلائن اخ حضرت علی المرتضیٰ کرم اللہ تعالیٰ واجہ سند عشق پہ پیر کامل حضرت جلال الدین رومی رحمت اللہ علیہ سندس عشقس تامت یا خبر کتی آسن یہ بہرحال مے یہ نظر مز لال عارفہ پہ شیخ العالم پہ غلام رسول میر صبس تامت اس زن سون شاباد ڈورک اللہ تعالیٰ سن پزیور عاشق اس یہ اخ لائن بیاکھ لائن تصوف چلان بحزو بازی ہن کت بحض تو سہ بیاکھ لائن چلان تو پتہ وچن تت کوتا نفاق تو دگنار آسان اللہ پاک رچن تم نش مگر یہ زن عاشقی ہن لائن واقعی یس مزن سن نوردین صبن پنس پانس فان کور تو سہ علم تروون اس نش سہ اخ یمک نو بیان ہیک کرت یس زن کوشر قرآن تہندس کلامس ون تروون کیا سیخ اس نش سی حبا اس تو سی حبا آس سی سی کر زو سی ہو ساری اندیش کاسی ہا ہو پائس پتو تہ دوستن چھ زیادہ ون ضرورت کی مے آگ تہند خاطر اخ حقائت یہ میرن لیچم تو ولو یہ حقائق بوزو تو کرو یہ سا یہ اللہ تعالیٰ زار پار دو اس تہ سہ عاشقن اندر پن شامل کر آرزو ناوچ اخ کور اس پنہ گر روزان تو ات شہرس مز بادشاہ امس آو واریہ لٹ امس بادشاہ سن خیال محبت چھ محبت یہ ہے کنس تہ ست گچھت گناہ چھن کیا امس متعلق کس سوچن تو یپر ہوتن امس کام کار اتھو مز نیبر نیرون تکیاز یم سات انسانس محبت چھ گسن تہ یہ چھ یہ سہ سدائی ہو گسن یل پوز محبت آس برابر تکیاز سہ پتہ خیالن مز ام سن محبوب بسن امس امس چھ تمس ورائی کہین اتھی یوان تہ نیبر چھ لکن باسن خبر امس ما گو ڈپریشن یا یہ ما چھ کیا بدل دماغ ما ڈولس ہما گوس یہ ما گوس یا کام صورت چھ پتہ عاشقس یون ون تکیاز تہ عاشقی زانن امس سیت کیا چھ گزرن تہ امس ہتن گھرک تہ ناراض گسن آرزو گرک تہ امس دروک دون ہو یہ سہ کیا چھ کران چھ کچی کڑ ث کون چھ پڑنس مز ث کون چھ پلو چھلنس مز ث کون چھ ڈون پھس سیود دون ہو کیا یہ اس ات خیالس مز آسن لاسٹس آو امس جڑ تہ یہ ژج ات تہ وچ بادشاہ سندس گیٹس تل بادشاہ سندس گیٹس تل بیٹھ یہ پتھر لچھ پہ گیٹس نیبر کن ام یل پن پان اتھ پتھر ترو تو اور یور یم بادشاہ نش اچان اس لکھ یہ لوگ امس نیاز ترا کس روپے زو روپیے دہ روپیے اٹھ روپیے تو آرزو چھ ات کن کان توجہ دون کی یوتام واریا دہ گئی لکھ وچن یمو نیاز تروت یہ اتھی آسان پتھر یہ ات ست کہیں صحت کران تو لکن تہ گو پنہ جائے یہ تشویش کہ امہ یمس کیا دلیل چھ یہ کیا چھ یتھ بہت یہ کیا چھ تیل ساڑن وس کات بادشاہ پہ بادشاہ دسک پتہ دپس آرزو یل دروازس تل بیٹھ تہ تمام لکن گو شک امس ہسا چھ دماغ ڈولمت یہ ہسا چھ پاگل امس ہسا پگلی پگلی ونان مگر امس بچار پتہ امس کیا دلیل یل نم لکن اس نیاز ات لکھ ترا پوس ووس تس سم سیتھا کر کہین تو نہ ہین نہ دین تو کل بون کن سندس ربوت بہت ات بادشاہ سندس دروازس تل تو بادشاہ سلامتس نش وز کت کہ یت پہ اخ کور چونس گیٹس تل بہت دک معلوم کرو امس کیا دلیل سوزن پن خاص وزیر اخ تو یہ ووت امس نش تو واریا کت کرت کرس نم واپس کہین کت تو صرف اس امس چندس مز خط لیکھت ام کوڑ یہ تو دتنس امس وزیرس ات تو دپنس یہ دی بادشاہ سلامتس بادشاہ ووت واپس
وزیر درٛاو اَتہِ تہٕ ووت بادشاہَس نِش تہٕ دوٚپنَس تٔمۍ نہ حظ کٔر نہٕ خاص کَتھا کِہیٖنۍ، مےٚ وَنیو تٔمِس یہِ کیٛاہ تکلیٖف ما چھُے کینٛہہ، حاجت ما چھُے کینٛہہ، ضروٗرت ما چھُے کینٛہہ، غریٖبی ما چھے، خزانہٕ منٛز کَرہوے مَدد. تٔمۍ نہ حظ ؤنۍ واپَس کٕہٕنۍ کَتھ تہٕ یہِ خاتہٕ دیُتُن تُہُنٛدِ ناوٕ. بادشاہَن دِژ خطس نظر تہٕ تھووُن چَندَس منٛز تہٕ ییٖتِس کالَس 20-25 ؤری گٔے تقریٖباً ٹایم گُزور اَمہِ ییٚمِس ناو آرزوٗ اوس یِہنٛدِس گیٹَس تَل. بادشاہَس یُس پَنُن محلہٕ خان اوس أمِس ٲس اَکھ دٲر اَکھ ییٚتہِ پٮ۪ٹھ نظر ٲس گیٹَس پٮ۪ٹھ پٮ۪وان برابر تہٕ مٔنٛزۍ اوس بادشاہ أمِس آسان پنٛنہِ دارِ کِنۍ وٕچھان نظر دِوان أمِس کُنَتھ اوس چلان یِتھَے کٔنۍ. بہرحال اَتہِ پٮ۪ٹھ چھِنہٕ اَتھ الفاظ بہٕ کیٛاہ وَنہٕ اَتہِ پٮ۪ٹھ. تہٕ ٲخٕر کار گوٚو بادشاہَس احساس تہٕ دوٚپُن نہ مےٚ پَزِ أمِس سَمکھُن تہٕ ووٚتھ بادشاہ. یِمو وَنیو أمِس پنٛنیو أمیٖرو وزیٖرو یِم زَن بادشاہَس ٲسۍ ییٚتہِ پَنٕنۍ خصوٗصَن دوٚپہس نہ حظ یہِ چھُ تُہٕنٛدِس شانَس خلاف گژھان، تُہۍ نیٖرِو نٮ۪بر شٲہی دربار منٛز تہٕ بیٚیہِ تہِ أکِس پاگل کورِ نِش أمِس نہٕ ہوشوٗ حواسٕے چھُ کِہیٖنۍ. تہٕ یہِ آو راتھ کیُتھ بادشاہ نیٖرِتھ. دۄہلہِ باسیٚو أمِس خبر کیٛاہ پُزِشَن روزِ تہٕ کالہٕ پٔتۍ کھژاو یہِ شۄنٛگنہِ. أمِس آو نہٕ آرامہ پَنٕنِس بیٚڈَس پٮ۪ٹھ کِہیٖنۍ. یہِ اوس اَکھ نظر أمۍ دارِ کِنۍ دِوان، بیٛاکھ نظر بیٚڈَس کُن دِوان شۄنٛگہِ ہا تہٕ نیٚنٛدرا ٲسٕس نہٕ یِوان کینٛہہ. تہٕ ٲخٕر ووٚتھ یہِ بۄن تہٕ ووت أمِس نِش. یہِ ٲس کَلہٕ بۄن کُن ژھٕنِتھ بِہِتھ، کوٚرنَس آلو والو تہٕ کٔرنَس نَرِ تھپھ تُجن تھوٚد. آرزوٗوَس ییٚلہِ أہٕنٛدِس رۄیَس کُن نظر پیٚیہِ بادشاہ سٕنٛدِس تہٕ أمِس لاڑے یِہوٚے تھر ہِش تہٕ بادشاہَن دِژٕس تھپھ تہٕ رٔٹٕن پنٛنہِ کھۄنہِ منٛز. یُتھُے بادشاہَن پنٛنہِ کھۄنہِ منٛز أنۍ یہِ تہٕ تِتھُے دیُت أمۍ اَمانَتھ، أمِس تُل بادشاہ سٕنٛدِس کھۄنہِ منٛزٕے زُو نیٖرِتھ. بادشاہَن رٔٹ یہِ صحیح چِڈٕ پنٛنہِ کھۄنہِ منٛز تہٕ کَرنَس مۄنہِ تہٕ وودُن زارٕ زارٕ ژاجَس کرٛٮ۪کہٕ نیٖرِتھ. سُہ بادشاہنی ہُنٛد ٹینٛٹھ روٗز نہٕ کُنی تہٕ دوٚپُن شرط کوٚر مےٚ ژیر یوٚتَتھ یِنَس منٛز. مِرزا غالِب رحمتہ اللہ علیہ چھُ فرماوان کہِ کون جیتا ہے تیری زُلف کہِ سر ہونے تک، آہ کو چاہیے اک عمر اثر ہونے تک، مانا کہِ تغفل نہ کرو گے لیکن خاک ہو جائیں گے ہم تم کو اثر ہونے تک. بادشاہَس پیٚو یِہُے شعر یاد، دوٚپُن شاید کوٚر مےٚ سیر یوٚتَتھ یِنَس منٛز. تہٕ بہرحال اے دوستہٕ بہٕ وَنَے ژےٚ اَکھ کَتھ، عشق چھُ الگ اَکھ چیٖز، اَکھ چیٖز اَمہِ سُے ییٚمِس یہِ بٮ۪مٲرۍ پیٚیہِ. عشق چھُ کیٛاہ چیٖز؟ اللہ تعالیٰ سٕنٛدٮ۪ن عاشقَن چھُ یَتھ دُنیاہَس منٛز کالاونہٕ یِوان ہمیشہ. سٲنِس علاج بیٖن منصوٗبَس گژھان کَنہِ یِنۍ لگاونہٕ کِنہٕ تٔمِس گژھِ پوشہٕ بال نٲلۍ یِنۍ ترٛاونہٕ؟ سٲنِس شیخ العالمَس گژھیٛا حُکمہِ کُفُر یِن دِنہٕ کِنہٕ تٔمِس ٲس مَسنَدَن پٮ۪ٹھ جاے کَرٕنۍ؟ یہِ چھَنہٕ مےٚ وَننٕچ ضروٗرت کینٛہہ، یہِ چھو تۄہہِ تَمام دوستَن تقریٖبن پَتہ، تُہۍ چھُو اَتھ واقف سٲری. ہمیشہ چھُ عاشقَن سۭتۍ یی گوٚمُت، یُس تہِ کانٛہہ پٔزۍ یور عاشقَس چھُ پَزِ دِلہٕ خۄدایَس ژھانڈان، تٔمِس چھُنہٕ دُنیا والیو زانٛہہ یہِ مانُنمُت. اگر أسۍ حضرتِ آدمہٕ سٕنٛدۍ پٮ۪ٹھَے یہِ شروٗع کَرو، سون رہبر و رہنما مُصطفیٰ صلی اللہ علیہ وسلم، تٔمِس کیٛاہ دیُت مکہِ لُکو تکلیٖفو وَرٲے؟ بہرحال اَتہِ پٮ۪ٹھ کیٛاہ وَنہٕ بہٕ، مےٚ نِش چھِنہٕ تِم الفاظٕے. اگر بہٕ عشق بیان کَرٕ دُنیا گژھِ درہم برہم. عشق کیٛاہ چھُ؟ تہِ زانہِ ہا آرزوٗ ییٚمِس زَن 10-15 ؤرۍ ین اَتھ دروازَس پٮ۪ٹھ روٗزِتھ سوٗر اوس گوٚمُت، نہ سرٛان، نہ کانٛہہ چیٖز، نہ لِیَن، نہ دِیَن، اَتھ اِنتِظارَس منٛز. وۄنۍ چھُ سوال کہِ آرزوٗن کیٛاہ اوس تَتھ خطَس منٛز لیوٗکھمُت یُس زَن تٔمۍ بادشاہ سلامتَس وزیٖرَس اَتھ سِٹاٹَس سوزاو؟ خطَس منٛز اوس آرزوٗن لیوٗکھمُت بادشاہ سلامت السلام علیکُم ورحمتہ اللہ وبرکاتہ، مےٚ حظ چھُ اَکُے تَمنا زِندگٲنی منٛز، ییٚمہِ ساتہٕ مےٚ موت یی ہے بہٕ گوٚژھُس چانہِ کھۄرِ منٛز مَرٕنۍ. یی اوس تَتھ خطَس لیٖکھِتھ. چلو سلامت روٗزِو، خۄشحال روٗزِو، ییٚتہِ پٮ۪ٹھ چھِنہٕ مےٚ الفاظ تِم یُتھ بہٕ عشق ہٮ۪کہٕ ہا بیان کٔرِتھ کہِ عشق کَتھ چیٖزَس چھِ وَنان، عشق گوٚو کیٛاہ؟ عشق وٕچھ مےٚ پنٛنِس پیٖرِ کٲمِل محمد مقبوٗل بٹ صٲبَس، ییٚمِس زَن جِسمَس منٛز قمیٖض ٲس بنٛد گٔمٕژ، ییٚلہِ ٲخری عیام آیہِ توٚتام لٔج نہٕ پَیی زَدٕ ٲسۍ کَمرَس گٔمٕتۍ.
hiç ola var mı aşık? İzharen sırf aşık. İmzahmetimiz gosul diyordu. Bandaha ya şuraf ki ruh vazan uç total cismes rudmat. Suç aşk yuhun surang. Yedet zan doğuş deviyen sallallahu aleyhi ve sellem'in Hazreti Anas'a şu farmumut. Ki dubne say Anas. Yim yim nan vördü iç asın sarkan nasın. Mas pareşan tevyet. Çel biten farmanmaz. Yiman acı izzet karan. Dikaz yiman şey kodaya süt garibi asın. Yediğim panis kodayışı varan. Dişi su malın. Da sama işini yitallıkan iman aran. Ki nasıl yaksa onu mutlu ne ennek. Çalo selamet rüzyu, hoşal rüzyu. Aşte yazıyor Allah Ta'ala'sın bargahımız. Bir dua karan agar ve var nesmiz kuncaya galat hoz gomut. Bana zhut ya kumuz boyz gani diyeceğim tadat muafi. Assalamu alaikum ve rahmetullahi ve berekatuhu. Fiyamanullah.